ساروی دِلو منٛز رۄب بہترین دِلہِ مبارک تھاون وول کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب کائناتن تہٕ عبداللہ ابن مسعود فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، فاصطفاه لنفسه۔ یہِ دِلہِ مبارک کوٚر پننہِ خٲطرٕ پسند ذاتِ پاکہِ حضرت۔ کٔمۍ سٕنٛدِ خٲطرٕ کوٚرُن پسند؟ پننہِ خٲطرٕ۔ پتہٕ کٔرٕن وضاحت، فابتعثه برسالته۔ امہِ پتہٕ کٔرٕن رسالتٕچ تاج پوشی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ باقی بنٲیِن پیغمبر علیہم الصلوۃ والسلام، مگر محمد صلی اللہ علیہ وسلم بنووُن خاتم النبیین تہٕ سید الاولین والآخرین صلی اللہ علیہ وسلم۔ ثم نظر فی قلوب العباد۔ دوٚیِم لٹہِ ترٲوٕن نظر تمام بندن ہٕنٛدٮ۪ن دِلن کُن۔ بعد قلب محمد صلی اللہ علیہ وسلم، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ دِلہِ مبارکہٕ پتہٕ ترٲوٕن دوٚیِم نظر پننٮ۪ن بندن ہٕنٛدٮ۪ن دِلن کُن رب کائناتن۔ فوجد قلوب اصحابہ خیر قلوب العباد۔ عبداللہ ابن مسعود فرماوان رضی اللہ عنہ، امہِ پتہٕ لٔبِن ساروی کھۄتہٕ بہتریٖن دِل تھاون وٲلۍ، تِم گٔے صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ تِمن کیٛاہ کوٚرُن عطا؟ فرماوان، فجعلهم وزراء نبیہ۔ امہِ پتہٕ بنٲوٕن یِہوٚے جماعت وزیٖر تہٕ مشیٖر۔ کٔمِس؟ پننِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کٔمۍ کٔرۍ یِم منتخب؟ ذاتِ پاکہِ حضرت اللہ۔ امیُک مطلب گوٚو، اگر تُہۍ تہٕ بہٕ سمجھدار چھُ ربن بنٲومٕتۍ، تُہۍ چھِو ذہین تہٕ فتین۔ اگر از کانٛہہ چھُ اتھ جماعتس متعلق کرٹیسزم کران، یہِ چھُنہٕ کران صحابنٕے یوت کرٹیسزم کینٛہہ، یہِ چھُ کران تتھ انتخابس تنقید یُس انتخاب چھُ کوٚرمُت کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ۔ یُس رب العالمین سٕنٛدِس انتخابس کرِ تنقید، تنقیص، تحقیر تہٕ تذلیل، ؤنۍ تو سُہ ہٮ۪کو نا اسلام کِس دٲیرس اندر قابل اعتبار تسلیم کٔرِتھ؟ ہٮ۪کو نا؟ حمد و ثنا، تعریف و تحمید اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ سٲری چھِ مسلمان، اسہِ سارنٕے چھُ اللہ تعالیٰ ہن اسلام کوٚرمُت عطا۔ اسلامُک یُس زن سرچشمہٕ تہٕ منبع چھُ، سُہ چھُ وحی الہی۔ یہِ وحی چھِ دۄن قٕسمن پٮ۪ٹھ، اکھ گوٚو وحی جلی، بیٛاکھ گوٚو وحی خفی۔ اکھ گوٚو وحی متلو، بیٛاکھ گوٚو وحی غیر متلو۔ یِم دۄشوے قٕسمٕچ وحی آیہِ نٲزِل کرنہٕ جناب نبی برحق صلی اللہ علیہ وسلم ہس پٮ۪ٹھ۔ اور یِمو کٔر یہِ وحی منتقل، یِمو بوزنٲے یہِ پیغام حق و صداقت صحابہ کبار رضوان اللہ تعالی علیہم اجمعین۔ امہِ پتہٕ آیہِ یہِ وحی ہُنٛد پیغام یُس زن دۄن حصن پٮ۪ٹھ چھُ، وحی جلی تہٕ وحی خفی۔ امہِ پتہٕ آیہِ یہِ ذمہٕ دٲری عٲید کرنہٕ حجۃ الوداع کِس موقعس پٮ۪ٹھ صحابہ کبار رضوان اللہ تعالی علیہم اجمعین۔ اگرچہ حیات مبارکہس اندر تہِ کینٛہہ پنٕنۍ صحابہ مختلف علاقن کٔرۍ روان، نبی رحمت صلی اللہ علیہ وسلم ہاو۔ امہِ پتہٕ آو تِمن یہِ وننہٕ کہِ تۄہہِ چھُ یِہوٚے پیغام یُس زن اللہ تعالیٰ ہن اسہِ کُن نٲزِل کوٚر۔ یہِ چھُ تۄہہِ واتناوُن قریہ قریہ، بستی بستی۔ اور أسۍ چھِ ییٚمہِ اعتقادٕکۍ تہٕ منہجٕکۍ، یہِ ذمہٕ دٲری وٲژ پنٕنۍ محنت شاقہ کرنہٕ پتہٕ احسن طریقہٕ نکھٕ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ ییٚلہِ تِمو یہِ ذمہٕ دٲری نکھٕ وٲج تہٕ یِمن دِژ بشارت نبی رحمت صلی اللہ علیہ وسلم۔ سنن ترمذی کتاب العلم، ابو داؤد کتاب العلم۔ سنن ترمذی کہِ حوالہٕ چھُ راوی عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ تِمو کوٚر بیان، پیغمبر کریم صلی اللہ علیہ وسلم ہاو ووٚن مجلس اندر تہٕ مےٚ بوٗز۔ سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ بوٗز، وعظ ٲسۍ پران، تبلیغ ٲسۍ کران نبی رحمت صلی اللہ علیہ وسلم۔ تِمو کیٛاہ فرمو؟ نضر اللہ امرأ سمع منا حدیثا۔ جوان بزرگ، تُہۍ تھٲیزیو یاد، دعا دِنہٕ وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا کیٛاہ دیُت؟ نضر اللہ امرأ سمع منا حدیثا۔ ترٛےٚ لفظ چھِ آمٕتۍ، ترٛٮ۪شوَے تھٲیِو تُہۍ یاد۔ کُنہِ جایہِ آو نضر اللہ امرأ سمع منا مقالتی۔ کُنہِ جایہِ آو نضر اللہ امرأ سمع منا شیئا۔ خوش و خرم تھٲیِن تٔمِس پروردگار، تر و تازہ تھٲیِن تٔمِس پروردگار۔ ییٚلہِ تُہۍ محدثینن ہُنٛد شرح پٔرِو، لڑایہِ تہٕ جھگڑٕ بغٲر، اسہِ چھُ دعویٰ علمُک، أسۍ گژھو علمہٕ سۭتۍ آسٕنۍ پوٚر، بیٚیہِ گژھِ اسہِ منٛز حلیمی آسٕنۍ، بُردبٲری آسٕنۍ، پیشنز آسٕنۍ، صبر تحمل آسُن، أسۍ گژھو نبض شناس آسٕنۍ، اسہِ گژھِ کتھ سمجھنُک تہٕ کتھ واتناونُک سلیقہٕ آسُن، أسۍ گژھو رۄبِ کائناتس ہمیشہِ منٛگٕنۍ، پروردگارا، اسہِ کر علم نافع عطا۔ کیٛاہ کر عطا؟ کیٛازِ؟ ژور چیٖز تھٲیِو تُہۍ یاد گوٚبرۍ میٲنۍ۔ تِمو کوٚر دعا، دعا کرن وول چھُ محمد رسول اللہ۔ دعاہس منٛز مونٛگُکھ، اللهم إني أعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن دعوة لا يستجاب لها۔ پروردگار، بہٕ چھُسے تمہِ علمہٕ نِش منٛگان نجات، یُس علم نہٕ نفع دِنہٕ وول آسہِ، یُس علم نہٕ نفع دِنہٕ وول آسہِ۔ رۄبس گژھِ ہمیشہِ منٛگُن علم نافع۔ یِہوٚے حٲصِل کرُن چھِ أسۍ ییٚتھس آمٕتۍ۔ نضر اللہ امرأ، شرح چھِ کران محدثین کرام، یہِ دعا چھُ تعلق تھاوان دِلس سۭتۍ۔ کتھ سۭتۍ؟ پروردگارا، یِم مےٚ نِش بوزن، پروردگارا، یِم مےٚ نِش ہیٚچھن، پروردگارا، یِم میون فرمان گوش گزار کرن، تِمن متعلق چھُسے بہٕ دعا کران، تِمن کر دِلٕچ سکینت عطا، تِمن کر دِلٕچ خوشی عطا، تِمن کر دِلٕچ فرحت عطا، تِمن کر دِلٕچ شادمٲنی عطا۔ ییٚلہِ دِل آسہِ خۄش، ییٚلہِ دِل آسہِ پُرسکوٗن، ییٚلہِ دِل آسہِ شادمٲنی اندر، اَمِکۍ اثرات چھِ آسان بٕتھِس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ بٕتھِس پٮ۪ٹھ۔ ییٚلہِ دِل آسہِ بے قرار، ییٚلہِ دِل آسہِ اضطرابس اندر، اَمِکۍ آثار تہِ چھِ آسان بٕتھِس پٮ۪ٹھ۔ مگر دعا چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا کیٛاہ چھُ؟ نضر اللہ امرأ، اے میانہِ رب، دعا چھُے منگان محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس صاحبس کر دِلٕچ سکینت عطا، دِلُک سکوٗن عطا، دِلٕچ خوشی عطا۔ امِکۍ آثار آسن تٔمِس بٕتھِس پٮ۪ٹھ نمودار، بٕتھِس پٮ۪ٹھ عیاں، بٕتھِس پٮ۪ٹھ واضح۔ مگر یہِ دِلُک سکوٗن کٔمۍ سٕنٛدِ خٲطرٕ چھُ منٛگان؟ یہِ چھُ منٛگان تٔمۍ سٕنٛدِ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم، سمع منا حدیثا۔ یُس مےٚ نِش چھُ بوزان سٲنۍ کتھ، سون فرمان، سون تبلیغ، سٲنۍ نصیحت، سون وعظ، ییٚلہِ یہِ اسہِ نِش چھُ یہِ سون فرمان سماعت فرماوان، پتہٕ چھُ أمِس امہِ پتہٕ بیٛاکھ کردار آسان۔ فحفظها۔ امہِ پتہٕ چھُ یہِ تھاوان یاد یہِ فرمان۔ امہِ پتہٕ چھُ یہِ فرمان پننِس ذہنس اندر نقش کران۔ امہِ پتہٕ فبلغها۔ امہِ پتہٕ چھُ اسہِ نِش فرمان بوزنہٕ پتہٕ امیُک تبلیغ کران۔ کیٛاہ کران؟ امیُک تبلیغ کران، امِچ تقریر کران، امِچ حق ادائیگی کران۔ گوٚبرۍ میٲنۍ تھٲوزیو یاد، اتہِ چھِ ترٛےٚ لفظ ہٲوِتھ۔ فحفظها، اسہِ نِش بوٗزُن پتہٕ تھووُن حفظ، مگر حفظٕے یوت نہٕ کینٛہہ، ووعاها۔ ژےٚ بوٗزُتھ، ژےٚ تھووُتھ یاد، مگر تتہِ چھُ ہٲیِتھ تر و تازہ خۄشُک کھرن تھٲیِن تٔمِس پروردگار۔ ووعاها، ییٚمۍ تیُتھ حفظ کوٚر یہِ حدیث مبارک، تیُتھ یاد کوٚرُن یہِ حدیث مبارک، ووعاها، امہِ پتہٕ یہِ حدیث مبارک أمۍ سٕنٛدِ ذہنہٕ منٛز نٮ۪بر درٛاو نہٕ۔ اتھ چھِ ونان، اکھ گوٚو حفظ کرُن، بیٛاکھ گوٚو محفوظ تھاوُن۔ أمۍ بوٗزُے یوت نہٕ کینٛہہ، أمۍ تھوو نہٕ یہِ یادٕے یوت کینٛہہ، أمۍ کوٚر یہِ ذہنس اندر تہٕ دِلس اندر تیُتھ نقش، أمۍ سٕنٛزِ زندگی اندر گوٚو نہٕ یہِ فرمان رسول صلی اللہ علیہ وسلم أمۍ سٕنٛدِ حفظہٕ منٛز نٮ۪بر، أمۍ سٕنٛدِ یاداشت منٛز نٮ۪بر کینٛہہ۔ امہِ پتہٕ بیٛاکھ لفظ، وأداها، امہِ پتہٕ کٔرٕن امہِ فرمانٕچ حق ادائیگی۔ تہٕ علماء شارحین چھِ لیکھان، حق ادائیگی گٔے، أمۍ کوٚر امیُک تبلیغ، أمۍ دیُت امیُک درس، أمۍ کوٚر امیُک تقریر پیش تِمن نِش یِمن تام نہٕ یہِ حدیث ووتمُت اوس کینٛہہ۔ اور أسۍ چھِ ییٚمہِ منہجٕکۍ دعویدار، گۄڈٕنیتھ چھِ ییٚمہِ فرمانٕکۍ حقدار، تِم گٔے صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ پتہٕ چھِ محدثین کران بیان، یِم تہِ قیامتس تام یِنہٕ وٲلۍ آسن، یِم تہِ فرمان رسول صلی اللہ علیہ وسلم بوزن وٲلۍ آسن، یاد کرن وٲلۍ آسن، پننِس ذہنس اندر محفوظ تھاون وٲلۍ آسن، پتہٕ آسن امِچ حق ادائیگی کرن وٲلۍ، تِم چھِ ییٚمہِ فرمانٕکۍ مصداق، تِم چھِ ییٚمہِ فرمانٕکۍ مستحق، تِم چھِ ییٚمہِ فرمانٕکۍ حقدار۔ یُس دعا دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، دعا کیٛاہ دیُتُکھ؟ نضر اللہ امرأ سمع منا حدیثا۔ دعا کرن وول کُس چھُ؟ مستجاب الدعوات محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو بخاری مسلم آسہِ پٔرمٕژ، تِمن آسہِ یاد۔ حضرت انس گوٚو خادم، أمِس چھِ وَنان خادم رسول صلی اللہ علیہ۔ أمۍ سٕنٛزِ ماجہِ ٲس کُنیت ام سلیم رضی اللہ تعالیٰ عنہا۔ یہِ ٲس پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد عرقِ مبارک جمع کرن واجہِ، یہِ کرن پانے بیان۔ منٛزٕ منٛزٕ اوس سون گرٕ تشریف انان محمد رسول اللہ صلی اللہ علیہ وسلم، دُپہرُک وق اوس آسان، گرمی ہُنٛد موسم اوس آسان، تکیے مبارکس سۭتۍ ٲسۍ شانے مبارک تراوان آرام خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گرمی ہٕنٛدِ وجہ اوس جبین مبارکس پٮ۪ٹھ، رویہِ مبارکس پٮ۪ٹھ عرقِ مبارک گژھان نمودار۔ بہٕ ٲسٕس انان شیٖشہٕ، بہٕ ٲسٕس انان کٹور، بہٕ ٲسٕس انان بانہٕ، بہٕ ٲسٕس یہِ عرقِ مبارک کران جمع کتھ منٛز؟ شیٖشس اندر، بانس اندر، کٹورس اندر۔ کیازِ ٲسٕس جمع کران؟ امہِ پتہٕ ٲسۍ أسۍ یہِ عرقِ مبارک مُشکہٕ بدل کران استعمال۔ کمہِ بدل کران استعمال؟ مُشکہٕ بدل کران استعمال۔ میانیو عزیزو، میانیو شفیقو، یہے آیہِ اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ عرض کوٚرُن، انس خادمک، یہِ چھُ چون خادم، ییٚمِس ناو انس رضی اللہ تعالیٰ عنہ۔ وٕچھِو صحابو کیٛاہ چھُ زیوٗنمُت، وٕچھِو یِہٕنٛز عظمت کۭژاہ چھِ۔ گۄڈٕ زیوٗنُکھ دُعا کٔمۍ سُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ پتہٕ کیٛاہ زیوٗنُکھ تہِ وَنہٕ بہٕ برٛونٛہہ کُن۔ یہِ چھُ فرماوان، یہِ چھُ چون خادم، ییٚمِس ناو چھُ انس رضی اللہ تعالیٰ، مےٚ چھُ طمع، مےٚ چھُ آرزو، ادعوا اللہ لہ۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، مےٚ چھُ طمع، تُہۍ کٔرِو میٲنِس اولادس دُعا۔ یِمن ٲس پتہ یہِ دُعا کوٗتاہ چھِ عظمت تھاوان۔ یور یِنہٕ وول چھُنہٕ کم زینن وول کینٛہہ، أمِس چھُ دُعا دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ اوسُس اورٕ، بہٕ اوسُس بیٚیِس پروگرامس اندر، اَسہِ پیٚیہِ وَتھ بدلاوٕنۍ، نتہٕ یِمہٕ ہا بہٕ شامسٕے۔ کیازِ؟ بہٕ اوسُس ہیوٚر اچھول، ہیوٚر پروگرامس، اچھول اوس تیوٗتاہ جام، تتہِ چھُ گھنٹہٕ واد گژھان وٕنکیٚنس جام۔ کمہِ موٗجوٗب؟ کہِ سٲنۍ جوان بچہِ تہٕ بچی چھِ وٕنکیٚنس ہیلتھ ریزارٹن پٮ۪ٹھ، اچھولس اندر، کۄکر ناگس اندر، ویرناگس اندر۔ لاسٹ سٹاپ چھُ تِہُنٛد آسان پتہٕ اچھبل۔ اتہِ چھِ 10 بجے رٲژ تام روزان کیٛاہ؟ جام۔ تِم چھِ سمجھان، اسہِ کوٚر شاید کینٛہہ تام حٲصِل، أسۍ گٔے اچھبل، أسۍ گٔے ویرناگ، أسۍ گٔے کۄکر ناگ، اسہِ لوے أکِس اکھ آب، اسہِ زیوٗن کینٛہہ تام، اسہِ کٔر لایف اینجاے۔ یِمن چھُ پننہِ جایہِ یِہوٚے کنسپٹ۔ مگر أسۍ آیہِ اکھ مۄٹھا اکھ، أسۍ گٔے جامع اہل حدیث جنگلات منڈی اندر وٕنکیٚنس جمع۔ اسہِ کیٛاہ زیوٗن؟ دُعا۔ میون دُعا نہٕ کینٛہہ، مےٚ چھِ برابر تالہِ پٮ۪ٹھ کھۄرن تام کمزوری۔ دُعا دِنہٕ وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس دُعا دی محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کوٗتاہ خۄش قسمت چھُ۔ حضرت انس رضی اللہ تعالیٰ عنہ سٕنٛز موج، ییٚمِس کُنیت چھِ ام سلیم، ناوس منٛز چھُ أمِس اختلاف، یا چھُ رمیسہ یا چھُ گمیسہ، یِم چھِ زٕے۔ میٲنۍ گوٚبرۍ تھاوان یاد پننٮ۪ن صحابن ہٕنٛز تاریخ۔ یا چھُ بلال رضی اللہ تعالیٰ، یا چھُ بلال رضی اللہ تعالیٰ عنہ، ییٚمۍ سٕنٛدِ پکنٕچ آواز بوٗز جنتس منٛز محمد رسول اللہ۔ الطاف صٲب پرنایہِ وُنۍ نماز، امہِ پتہٕ پھِرِ یہِ روے اسہِ کُن۔ یا نداب صٲب پرنایہِ، یا بلال صٲب، یا بیٚیہِ کانٛہہ پرنایہِ۔ امام صٲب۔ رسول اکرم صلی اللہ علیہ وسلم ووت تہٕ پرنٲے فجر نماز۔ کیٛاہ پرنٲے؟ فجر نماز۔ امہِ پتہٕ اوس معموٗل، فجر نماز پتہٕ ٲسۍ تِم پرژھان صحابن، کٲنٛسہِ ما وُچھمُت خواب، أسۍ ونہوکھ تعبیٖر۔ ییٚلہِ تُہۍ بخاری کتاب التہجد کھوٗلِو، اکھ فجر پرنٲیِکھ، رویہِ مبارک کوٚرُکھ مسلمانن کُن، مصلینن کُن، خواب پرژھکھ نہٕ کینٛہہ۔ امہِ دۄہ گٔے مخاطب کٔمِس کُن؟ بلال رضی اللہ تعالیٰ عنہ کُن۔ فرموس، حدثنی یا بلال بأرجى عمل عملته عندك في الإسلام منفعة، فإني سمعت الليلة خشفا عليك بين يدي في الجنة۔ اے بلال رضی اللہ تعالیٰ عنہ، مےٚ ونکھ اسلام اننہٕ پتہٕ کۄس عمل چھےٚ ژےٚ کٔرمٕژ سۄ، ییٚمہِ عملہِ ہٕنٛز ژےٚ وۄمید چھے مےٚ دی ژٔر مٔزوٗرۍ پروردگار۔ کیازِ أزچہِ رٲژ منٛز آس بہٕ جنتُک سیر کرناونہٕ۔ ییٚلہِ بہٕ جنتس اندر گوس پنٕنۍ قدمہِ مبارک ٹھہراوان، مےٚ لٔب پانس برونٛٹھ چانٮ۪ن کھۄربانن ہٕنٛز آواز۔ کٔمۍ سٕنٛدٮ۪ن کھۄربانن ہٕنٛز؟ بلال رضی اللہ تعالیٰ۔ یہِ چھُ پروٹوکال پیغمبر کریم صلی اللہ علیہ وسلم۔ استقبال خٲطرٕ آیہِ جنتس منٛز کُس؟ بلال رضی اللہ۔ ییٚلہِ کانٛہہ بوٚڑ افسر چھُ یِوان، أمِس چھُ آسان پروٹوکال۔ یِم زن أمِس ؤسِتھ افسر چھِ آسان، تِم چھِ أمِس برونٛٹھٕے آسان انتظارس۔ یِہوٚے چھِ جنتس اندر پروٹوکال کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ چھُ استقبالس کُس؟ بلال رضی اللہ تعالیٰ عنہ۔ مےٚ چھُ بدل چیٖز ونُن۔ رسول اللہ صلی اللہ علیہ وسلمو چھُ ووٚنمُت دۄن متعلق یہِ پننِس فرمانِ مبارکس منٛز۔ فرمووُکھ، اکھ وُچھ مےٚ جنتس منٛز کھۄربانن ہٕنٛز آواز بلال سٕنٛز رضی اللہ تعالیٰ عنہ، بیٚیہِ وُچھ مےٚ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ سٕنٛزِ ماجہِ ہٕنٛز پکنٕچ آواز۔ ییٚمِس کُنیت چھُ ام سلیم، ییٚمِس ناو چھُ رمیسہ یا گمیسہ رضی اللہ تعالیٰ عنہا۔ یہِ چھُ ونان رسول اکرم صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، انس خادمک، یہِ چھُ میون نیٚچُو، یُس چون خٲدِم، ییٚمِس ناو چھُ انس رضی اللہ تعالیٰ عنہ۔ کٔرِو نا میٲنِس گوٚبرس دُعا۔ یِمن ٲس پتہ پیغمبر صلی اللہ علیہ وسلم سُنٛد دُعا کوٗتاہ قۭمتی۔ پیغمبر کریم صلی اللہ علیہ وسلمو کوٚر دُعا، تُہۍ تھٲیزیو یاد۔ دُعاہٕکۍ الفاظ کیٛاہ چھِ؟ اللهم أكثر ماله وولده وبارك له فيما أعطيته۔ پروردگار، بہٕ چھُس دُعا کران انس بن مالک رضی اللہ تعالیٰ عنہ سٕنٛدِس حقس اندر۔ اکھ کرُس مالس اندر برکت عطا، بیٚیہِ کرُس اولادن اندر برکت عطا۔ یُتُے یوت نہٕ، وبارك له فيما آتيته۔ یہِ کینٛژھا حضرت انس بن مالک رضی اللہ تعالیٰ عنہس عطا کرکھ، تتھ کٔرزٮ۪س برکت عطا۔ بہٕ چھُس بدل انداز تۄہہِ عظمت صحابہ فکرِ تارنٕچ کوٗشش کران، طالب علم الفاظ۔ دعا دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انس کرن پانے بیان رضی اللہ تعالیٰ عنہ۔ دعا کوٚر قبول پروردگارن۔ 110 اولادن ہُنٛد پہاڑ وُچھنووُس پروردگارن۔ 110 اولادن ہُنٛد پہاڑ۔ اولادن ہٕنٛدۍ اولاد، تِہنٛدۍ اولاد، تِہنٛدۍ اولاد۔ اکھ سوٗزِم پروردگارن زندگی اندر 110 اولاد، تِہُنٛد پہاڑ وُچھنووُس پروردگارن۔ عمر تہِ کٔرٕم 100 ؤری کھۄتہٕ زیادٕ عطا پروردگارن۔ یُتُے یوت نہٕ کینٛہہ، سارنٕے مُسلمانن اوس عربس اندر، مدینس اندر باغ کوٚرمُت ربن عطا۔ سارنٕے مُسلمانن اوس باغس نیران ؤریس منٛز اکہِ لٹہِ فصل، مگر ییٚمہِ دُعہُک اوس مےٚ تیُتھ اثر، میٲنِس باغس اوس ؤریس منٛز دۄیہِ لٹہِ فصل سوزان پروردگار۔ میون باغ اوس نہٕ ؤریس اندر اکوے فصل دِوان، میون باغ اوس ؤریس اندر دۄیہِ لٹہِ فصل دِوان۔ ییٚلہِ تُہۍ گوٚبرۍ میٲنۍ یورٕ گٔژھِتھ پٔرِو، محدثینو چھُ بیان کوٚرمُت، صحابو پتہٕ چھُ یتھ اُمتس منٛز علمِ تعبیر الرؤیا زانن وول، تٔمِس چھُ ناو محمد ابن سیرین۔ سٲری پٔرِو رحمت اللہ۔ محمد ابن سیرین چھُ صحابو پتہٕ یتھ اُمتس منٛز ساروی کھۄتہٕ تعبیر زانن وول۔ کیازِ شرعی طور چھِ زٕ علم ساروی کھۄتہٕ سخ۔ یتھ علمس متعلق تُہۍ بوزان چھِو، یِم زن اسلامس منٛز چھِ علوم، اتہِ چھِ زٕ علم ساروی کھۄتہٕ سخ۔ اکھ چھُ علمِ میراث، اتھ چھِ ونان ثلث العلم۔ ییٚمِس وراثت تگہِ بٲگراوٕنۍ، أمِس چھُ شرعی طور ترٛیٚیِم حصہٕ علم حٲصِل گوٚمُت۔ اتھ چھِ ونان ثلث العلم۔ اکھ گوٚو علمِ میراث، نمبر 1۔ نمبر 2 چھُ شرعی طور ساروی کھۄتہٕ سخ علم، سُہ گوٚو علمِ تعبیر الرؤیا، یعنی خوابن ہُنٛد تعبیر۔ خوابن ہُنٛد تعبیر، یہِ چھُ سخ علم۔ خواب گژھِ نہٕ ہر کٲنٛسہِ ونُن کینٛہہ، خواب گژھِ زانن وٲلِس ونُن۔ میانیو عزیزو، ییٚمہِ دُعہُک اثر چھُ محمد ابن سیرینس تام۔ تۄہہِ چھو پتہ کیازِ؟ سیرینس متعلق ییٚلہِ سیرت چھِ پران، یعنی محمد رحمت اللہ علیہ سُنٛد مول گوٚو سیرین رحمت اللہ علیہ۔ یہِ سیرین چھُ اوسمُت حضرت انس رضی اللہ تعالیٰ عنہ سٕنٛدیو خادمو منٛز۔ تۄہہِ چھا کتھ فکرِ تران؟ یُس رسول اللہ صلی اللہ علیہ وسلمو دعا کوٚر، "وبارک لہ فیما اعطیتہ"، پروردگارا، یہِ کینٛژھا حضرت انس بن مالکس چھُتھ عطا کوٚرمُت، تتھ کٔرۍزٮ۪س برکت عطا۔ یہِ دعا پوٗچھ نہٕ صرف حضرت انس بن مالک سٕنٛدِس خاندانسٕے یوت کینٛہہ، یہِ دعا پوٗچھ تٔمۍ سٕنٛدٮ۪ن خٲدِمن تام۔ امہِ دُہُک اثر ووت سیرین سٕنٛدِس نیٚچوِس۔ سیرین اوس خٲدِم کُہنٛدِس خاندانس؟ حضرت انس بن مالک سٕنٛدِس خاندانس رضی اللہ تعالیٰ عنہ۔ امہِ دُہُک اثر ووت أمۍ سٕنٛدِس نیٚچوِس تام، ییٚمِس أمۍ ناو اوس کوٚرمُت محمد، یُس مشہوٗر چھُ محمد ابن سیرین۔ امہِ دُہُک اثر دیُت تٔمِس پروردگارن۔ صحابو پتہٕ چھُ ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانان، سُہ گوٚو محمد ابن سیرین رحمت اللہ۔ وۄنۍ ییٚلہِ صحابن ڈائریکٹلی دعا دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، تِم کۭتیاہ خوش قسمت چھِ۔ تِم کۭتیاہ خوش قسمت چھِ؟ تِم چھِ ییٖتیاہ خوش قسمت، ییٚلہِ أسۍ سورۃ النمل چھِ کھولان یورٕ گٔژھِتھ۔ سورۃ النملس اندر چھُ رب کائنات کران بیان، فرماوان یِمن ؤنِو، "قل الحمد للہ وسلام علی عبادہ الذین اصطفیٰ"۔ یِمن ؤنِو تمام قٕسمٕکۍ تعریف چھُ رب سٕنٛدِ خٲطرٕ۔ بیٚیہِ ؤنِو رب العالمین چھُ ونان تِمن پٮ۪ٹھ ٲسِن سلامتی، یِم رب العالمینن پننیو بندو اندر چھِ منتخب کٔرمٕتۍ۔ ییٚلہِ تُہۍ یورٕ گٔژھِتھ پٔرِو تفسیر ابن عباس رضی اللہ تعالیٰ عنہما۔ دپان یہِ سورہ نملٕچ آیت دوٚیِم حصہٕ، گۄڈٕنیُک حصہٕ کیٛاہ چھُ؟ وقل الحمد للہ، تمام قٕسمٕکۍ تعریف رب سٕنٛدِ خٲطرٕ، وسلام علی عبادہ الذین اصطفیٰ۔ رب دپان بیٚیہِ ٲسِن سلام، رب چھُ سوزان سلام کمن؟ وسلام علی عبادہ الذین اصطفیٰ، بیٚیہِ ونُکھ سلام ٲسِن تِمن بندو اندر یِم منتخب چھِ کٔرمٕتۍ پانہٕ ذاتِ پاکہِ حضرت اللہ۔ اگر تُہۍ یہِ آیت مےٚ شاگردس نِش سمجھ یِیہِ، یہِ قرآن چھُ ونان، یہِ جماعت چھِ منتخبہ جماعت۔ یہِ جماعت چھنہٕ کٲنٛسہِ دُنیاہس اندر منتخب کٔرمٕژ، یہِ چھِ منتخب کٔرمٕژ ذاتِ پاکہِ حضرت اللہ۔ اتھ چھُ تائید کران عبداللہ ابن مسعود سُنٛد قول۔ وقت گوٚو ژیر پہم، بہٕ کرٕ مختصر۔ از گوٚو کٲفی، اگر تُہۍ بلال صٲبُن بوٗزوٕ، بہٕ کرٕ مختصر، مگر تُہۍ تھٲیزیو یاد یہِ قول۔ کیٛاہ؟ فرمان، "ان اللہ نظر فی قلوب العباد"۔ عبداللہ ابن مسعود فرماوان، رب العالمینن ترٲو نظرہ تمام بندن ہٕنٛدٮ۪ن دلن کُن۔ یِم دُنیاہس اندر بندٕ چھِ، یِمن تمام بندن ہٕنٛدٮ۪ن دلن کُن ترٲو نظرہ ذاتِ پاکہِ حضرت اللہ۔ امہِ پتہٕ، فوجد قلب محمد صلی اللہ علیہ وسلم خیر قلوب العباد۔ ساروی دلو منٛز لوٚب پاکیزٕ دل رب کائناتن۔ ساروی دلو منٛز لوٚب بہترین دل مبارک تھاون وول کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب کائناتن تہٕ عبداللہ ابن مسعود فرماون رضی اللہ تعالیٰ عنہ، فرماون، فاصطفاه لنفسه۔ یہِ دِلہِ مبارک کوٚر پننہِ خٲطرٕ پسند ذاتِ پاکہِ حضرتِ۔ کٔمۍ سٕنٛدِ خٲطرٕ کوٚرُن پسند؟ پننہِ خٲطرٕ۔ پتہٕ کٔرٕن وضاحت۔ فابتعثه برسالته۔ امہِ پتہٕ کٔرٕن رسالتٕچ تاج پوشی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ باقی بنٲیِن پیغمبر علیہم الصلوۃ والسلام، مگر محمد صلی اللہ علیہ وسلم بنووُن خاتم النبیین تہٕ سید الاولین والآخرین۔ صلی اللہ علیہ وسلم۔ ثم نظر فی قلوب العباد۔ دوٚیِم لٹہِ ترٲوٕن نظر تمام بندن ہٕنٛدٮ۪ن دِلن کُن۔ بعد قلب محمد صلی اللہ علیہ وسلم، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ دِلہِ مبارک پتہٕ ترٲوٕن دوٚیِم نظر پننٮ۪ن بندن ہٕنٛدٮ۪ن دِلن کُن ربِ کائناتن۔ فوجد قلوب اصحابہ خیر قلوب العباد۔ عبداللہ ابن مسعود فرماوان رضی اللہ عنہ، امہِ پتہٕ لٔبِن ساروی کھۄتہٕ بہتریٖن دِل تھاون وٲلۍ، تِم گٔے صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ تِمن کیٛاہ کوٚرُن عطا؟ فرماوان، فجعلهم وزراء نبیہ۔ امہِ پتہٕ بنٲوٕن یِہوٚے جماعت وزیر تہٕ مشیر۔ کٔمِس؟ پننِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کٔمۍ کٔرۍ یِم منتخب؟ ذاتِ پاکہِ حضرت اللہ۔ امیُک مطلب گوٚو، اگر تُہۍ تہٕ بہٕ سمجھدار چھُ ربن بنٲومٕتۍ، تُہۍ چھِو ذہین تہٕ فتین۔ اگر از کانٛہہ چھُ اتھ جماعتس متعلق کرٹیسزم کران، یہِ چھُنہٕ کران صحابنٕے یوت کرٹیسزم کینٛہہ، یہِ چھُ کران تتھ انتخابس تنقید یُس انتخاب چھُ کوٚرمُت کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ۔ یُس رب العالمین سٕنٛدِس انتخابس کرِ تنقید، تنقیص، تحقیر تہٕ تذلیل، ؤنۍ تو سُہ ہٮ۪کو نا اسلام کِس دٲیرس اندر قابل اعتبار تسلیم کٔرِتھ؟ ہٮ۪کو نا؟ اوے چھُ سٲنِس منہجس اندر تٔمِس انسان سُنٛد اسلام ناقابل اعتبار۔ کتھ تھٲیِو تُہۍ یاد، یہِ لگِوٕ بکار۔ تٔمِس انسان سُنٛد کلمہٕ پرُن ناقابل تسلیم، ناقابل اعتبار، یُس تِمن نفوس قدوسین متعلق چھُ از زہر رسانی، ہرزہ رسٲیی کران، یِم زن منتخب چھِ کٔرمٕتۍ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ عبداللہ ابن مسعود فرماوان رضی اللہ تعالیٰ عنہ، فجعلهم وزراء نبیہ، یِم چھِ بنٲومٕتۍ پانہٕ ربن مشیر تہٕ وزیر کٔمِس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یقاتلون علی دینہ، یِمو ہر کُنہِ قٕسمٕچ جدوجہد کٔر اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ، یِمو دیٖنہٕ خٲطرٕ پنُن مال تہِ کوٚر قربان، پنُن زُو تہِ کوٚر قربان، پنٕنۍ لیل و نہار کٔر قربان، پنُن مال کوٚر قربان، پنٕنۍ جوانی کٔر قربان، پنُن عیال کوٚر قربان، پنٕنۍ زمین کٔر قربان، پنُن جائیداد قربان۔ یقاتلون علی دینہ۔ وۄنۍ کیٛاہ چھُ منہج؟ عظمت صحابہ۔ وۄنۍ کیٛاہ چھُ منہج؟ فما رأى المسلمون حسنا فهو عند الله حسنا۔ وۄنۍ چھُ منہج عظمت صحابہ۔ وۄنۍ یہِ یِمن مسلمانن نِش چھُ بہتر، تی چھُ بہتر در دربارِ حضرت اللہ۔ ییٚمِس یِم صحابہٕ کرن ناپسند، تٔمِس چھُ ناپسند کرن ذاتِ پاکہِ حضرت اللہ۔ ییٚمِس یِم کرن پسند، تٔمۍ سٕے چھُ پسند کرن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وما رأوا سيئا فهو عند الله سيء۔ یُس چیٖز صحابن نِش ناپسند، سُہ چیٖز چھُ ناپسند در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یۄس مےٚ آیت پٔر، مختصر ترجمہٕ کرٕ بہٕ بیان۔ یۄس آیت تُہۍ بار بار ٲسِو بوزان، یہِ چھِ سورہ توبہٕچ 7مِم آیت کریمہ۔ رب فرماوان، والسابقون الأولون من المهاجرين والأنصار۔ یِم سابقون چھِ، اولون چھِ۔ سابق تہِ چھِ ونان تِمنٕے، اول تہِ چھِ ونان تِمنٕے۔ مگر یِم زٕ لفظ آیہِ ییٚتھنس یکجا بیان کرنہٕ۔ گۄڈٕنیُک تہِ چھِ ونان تٔمۍ سٕے اور سابق تہِ چھِ ونان تٔمۍ سٕے۔ مگر یِم دۄشوے لفظ کیازِ کٔرۍ پروردگارن أکسٕے آیت کریمہس اندر بیان؟ یہِ چھِ عظمت صحابہ۔ رب دپان، اگر تۄہہِ سابقون آسن وٕچھِنۍ، تِم تہِ گٔے یِمے۔ اگر تۄہہِ اولین آسن وٕچھِنۍ، تِم تہِ گٔے۔ یتھ اندر چھِ زٕ نۄقطہٕ کڑان مفسرین کرام بیان، نہ صرف دنیاہس اندر، اگر تۄہہِ پگاہ آسن جنتس اندر وٕچھِنۍ اولین تہٕ سابقون، تِم چھِ یِمے صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِم دۄن طبقن پٮ۪ٹھ چھِ، اکھ گوٚو مہاجر، بیٛاکھ گوٚو انصار۔ مگر یُس یِہُنٛد منہج چھُ، اللہ تعالیٰ سٕنٛز کیٛاہ چھِ یہِ کِتاب تۄہہِ تہٕ مےٚ دِلن ہٕنٛدۍ یِم گنٛڈ کھولان۔ اَمہِ پتہٕ چھُ وَنان رۄب، "والذین اتبعوہم بإحسان"، یِم یِمن مہاجرینن تہٕ انصارن آسن نیکی سان، منہجس اندر بڑٕ عدلہٕ سان، انصاف سان پتہٕ پتہٕ پکن وٲلۍ، اتباع کرن وٲلۍ۔ امیُک مطلب گوٚو، یِم قیامتس تام منہج صحابہ اپناون وٲلۍ آسن۔ "والذین اتبعوہم بإحسان"، تِہنٛدِ خٲطرٕ چھو یہِ بشارت۔ تۄہہِ چھا کتھ فکرِ تران؟ أسۍ کمن چھِ پران رضی اللہ عنہم ورضوا عنہ؟ صحابہ کبارن۔ مگر رۄب سٕنٛز کتاب دپان، یِم صحابہ کرامن ہُنٛد طریقہٕ آسن پننہِ زندگی منٛز نیکی سان، انصاف سان، عدل سان، غلو بغٲر، کُنہِ کمی تہٕ کوتٲہی بغٲر اپناون وٲلۍ، تِمن تہِ چھو یہِ بشارت۔ یہِ بشارت چھنہٕ صرف ابو بکر صدیقس پٮ۪ٹھ، عامر بن واصلہ، سٲری پٔرِو، رضی اللہ تعالیٰ عنہ، یُس صحابی 110 ہجری اندر گُزریو، ٲخری صحابی گُزریو، ییٚمِس ونان چھُ ابو طفیل، ییٚمِس ناو چھُ عامر بن واصلہ رضی اللہ تعالیٰ عنہ، یُس گُزریو 110 ہجری اندر۔ یہِ چھنہٕ یِمنٕے یوت بشارت، رضی اللہ عنہم ورضوا عنہ۔ رۄب چھُ فرماوان، "والذین اتبعوہم بإحسان"، یِم یِمن صحابن ہُنٛد منہج آسن نیکی سان، عدل و انصاف سان اپناون وٲلۍ، تِمن دِیِو بشارت، رضی اللہ عنہم ورضوا عنہ۔ تِمن ہسا چھُ رۄب رٲضۍ، تِم چھِ رٲضۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وأعد لهم جنات تجری تحتها الأنهار۔ تِہنٛدِ خٲطرٕ چھُ تمہِ جنتُک وعدٕ کرنہٕ آمُت، یتھ تٔلۍ تٔلۍ آسن نہرٕ پکان، خالدین فیہا ابدا، یِم روزن ہمیشہِ أتھۍ جنتس اندر۔ ذلک الفوز العظیم، یِہے گٔے ساروی کھۄتہٕ بٔڑ کامیٲبی۔ تہٕ نیران نیران تھٲیِو یہِ قول یاد، یِہوے عبداللہ ابن مسعود فرماوان رضی اللہ عنہ، فرماوان، ییٚلہِ ترٛٮ۪ن چیٖزن ہُنٛد تذکرٕ آسہِ یِوان کرنہٕ، تمہِ ساتہٕ گژھِ خاموشی کرٕنۍ۔ کٔژن چیٖزن ہُنٛد؟ ترٛٮ۪ن چیٖزن ہُنٛد۔ فرماوان، اذا ذکر النجوم، ییٚمہِ ساتہٕ تارکن ہُنٛد آسہِ تذکرٕ یِوان کرنہٕ۔ واریاہ بُزرگ چھِ ییٚتہِ، یِمن چھِ پتہ کہِ برونٛٹھ ٲسۍ ونان، یہِ تارُک چھُ از یپٲرۍ نظرِ یِوان، از پیٚیہِ روٗد۔ از ہسا گژھِ فلٲنۍ چیٖز، از ہسا گژھِ فستٲنۍ چیٖز۔ واریاہ ٲسۍ بعض اوقاتن اندر خطرے کی گھنٹی بجاونُک کردار کران پیش، دپان ٲسۍ، یہِ تارُک چھُ مےٚ باسان از الٹہٕ، از چھُ کینٛہہ تام ڈیشُن۔ فرماوان، یہِ علم باوُن تہٕ یِم کتھٕ کرنہِ، یِم چھِنہٕ شرعی طور صحیح۔ ییٚلہِ تارکن متعلق آسہِ کانٛہہ پیشن گویی کرنہٕ یِوان، تمہِ ساتہٕ گژھِ ژھۄپہٕ یِنۍ کرنہٕ، تمہِ ساتہٕ گژھِ نہٕ بحث و تمہیٖز کرُن۔ نمبر 1۔ نمبر 2، وَإِذَا ذُكِرَ الْقَدَرُ، ییٚلہِ تقدیٖرٕچ کتھ آسہِ کُنہِ جایہِ تُلنہٕ یِوان، تمہِ ساتہٕ تہِ گژھِ فَأَمْسِكُوا، تمہِ ساتہٕ تہِ گژھِ ژھۄپہٕ یِنۍ کرنہٕ۔ ترٛیٚیِم، وَإِذَا ذُكِرُوا أَصْحَابِي، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ میٲنِس صحابیس متعلق آسہِ کُنہِ ساتہٕ یِوان کتھ کرنہٕ، أمۍ سٕنٛدِس عزتس، أمۍ سٕنٛدِس مقامس، أمۍ سٕنٛدِس وقارس منٲفی، تِم لٔبِہُکھ تُہۍ کائناتس اندر واریاہ لوٗکھ۔ تُہۍ چھِو خوش قسمت، أسۍ چھِ خوش قسمت۔ جامع اہل حدیث جنگلات منڈی اندر ٲس از یہِ اجلاس عظمت صحابہس پٮ۪ٹھ۔ اکھ جماعت چھِ لُکن کران صحابن متعلق شکوک و شبہاتن منٛز پٲدٕ کرنٕچ اکھ مذموم کوٗشش۔ تِم چھِ ٹیبل رٹان یِتھے پٲٹھۍ برونٛہہ کن، پتہٕ چھِ کتاب تھاوان برونٛہہ کن، پتہٕ چھِ تاریخی روایت کران بیان، پتہٕ چھِ بعض اوقاتن اندر امیر معاویہس تنقید کران۔ مگر سانٮ۪ن گوٚبرن چھِ پرنٕچ ضروٗرت۔ رسول اکرم صلی اللہ علیہ وسلمو چھُ بخاری شریف کہِ حوالہٕ بشارت دِژمٕژ، فرمووُکھ، اول جیش یغزون البحر، اول جیش یغزون البحر، گۄڈنِچ جماعت یۄس زن سمندری جہاد کرِ۔ زٕ لفظ چھِ تِہنٛدِ خٲطرٕ بیان کرنہٕ آمُت۔ أکِس روایتس اندر مغفور لهم، بیٚیِس روایتس اندر فهو اوجبه له۔ فرماوان، یہِ جماعت یۄس گۄڈٕنیتھ سمندری جہاد کرنہِ نیرِ، تِہنٛدِ خٲطرٕ چھِ مغفرتٕچ بشارت، تِمو کوٚر پننہِ خٲطرٕ جنت واجب۔ ییٚلہِ أسۍ تاریخ چھِ پران، عثمان ذی النورین رضی اللہ تعالیٰ عنہ سٕنٛز ٲس دورِ خلافت، گۄڈٕنیُک نیوی یُس زن چھُ یتھ دُنیاہس اندر مسلمانن نِش نیوی فورس آمُت وجودس منٛز اننہٕ، سُہ چھُ حضرت عثمان سٕنٛدِس دورس اندر۔ امہِ نیوی فورسُک یُس زن امیر اوس تمہِ ساتہٕ، سُہ اوس حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ فرماوان، ییٚلہِ تۄہہِ وۄنۍ لبہِ ہُن فیس بُکس پٮ۪ٹھ، وٹس ایپس پٮ۪ٹھ، سوشل میڈیاہس پٮ۪ٹھ، محرمس اندر، صفرس اندر یا کُنہِ تہِ میڈیا تھرو لبہِ ہُن تۄہہِ کانٛہہ تہِ مولوی، کانٛہہ تہِ جماعت، کانٛہہ تہِ پننِس پانس نام نہاد عٲلم ونن وول میٲنِس کٲنٛسہِ صحابیس متعلق زبان درٲزی کران۔ برونٛٹھ اوس تھوٚومُت کینٛژھا سانیو بزرگو یِمن مجلسن متعلق تھوڑا بیٖم، سُہ چھُ بیٚیہِ ہائی لائٹ کرنٕچ ضروٗرت۔ تِمو اوس ووٚنمُت، یُس یِمن مجلسن منٛز گژھِ، تٔمِس پھٕٹہِ نکاح۔ تٔمِس پھٕٹہِ نہٕ نکاحٕے یوت کینٛہہ، یُس یِمن مجلسن اندر گژھِ، تٔمۍ سُنٛد ایمان چھُ مشکوک۔ تٔمۍ سُنٛد ایمان چھُ مشکوک۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمِس عٲلمس نِش کٔرِو دوٗری، تمہِ مجلس نِش کٔرِو دوٗری، تمہِ جماعت نِش کٔرِو دوٗری، تمہِ طریٖقہٕ نِش کٔرِو دوٗری، ییٚتھٮ۪نس میٲنِس صحابیس آسہِ تنقید و تنقیص کرنہٕ یِوان، ییٚلہِ نس آسہِ یِوان بالایہِ طاق تھاونہٕ۔ مےٚ کُن تھٲیِو خیال۔ صحابن چھا دینی امورن منٛز کُنہِ جایہِ کانٛہہ اختلاف نظرِ یِوان؟ دینی امورن منٛز صحابن ہُنٛد اختلاف چھُ سیٲسی امورن منٛز، اور سیٲسی امورن منٛز یُس اختلاف چھُ، اتہِ چھُ خطا گژھن وٲلِس تہِ اکھ ثواب۔ دۄشوے ٲسۍ مجتہد۔ یہِ کتھ لگِوٕ تۄہہِ بکار میانٮ۪ن گوٚبرن۔ سیٲسی امورن منٛز یُس اختلاف صحابن نظرِ آو، یُس تتہِ اختلٲفی صورتحال تُہۍ تواریخی طور پران چھِو، تتہِ چھِ اسہِ نصِ حدیث ونان، ییٚلہِ مجتہدس کُنہِ تہِ معاملس اندر خطا گژھِ، خطا گژھنس پٮ۪ٹھ تہِ چھُ تٔمۍ سٕنٛدِس نامہ اعمالس اکھ ثواب لیکھنہٕ یِوان از طرفِ حضرت اللہ۔ ییٚلہِ أمِس یہِ اجتہاد صحیح گژھِ، تیٚلہِ چھِ أمِس زٕ ثواب لیکھنہٕ یِوان۔ دینی طور چھِ یِمن صحابن بشارت دِنہٕ آمٕژ، یِم چھِ دینی طور امانت دار تہٕ صداقتس پٮ۪ٹھ مبنی جماعت۔ یِہنٛدِ صداقتٕچ گوٲہی دِژ پانہٕ ربن، یِہنٛدِ صداقتٕچ گوٲہی دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ بہٕ پرٕ ہا کینٛہہ واریاہس وقتس، از مےٚ اوس واریاہ تۄہہِ اوٚنمُت تہٕ مگر وقت چھُم نہٕ اجازت دِوان کینٛہہ، مختصر کرٕ بہٕ۔ فرمووُکھ، "وَإِذَا ذُكِرُوا أَصْحَابِي فَأَمْسِكُوا"، ییٚلہِ میٲنِس صحابیس متعلق آسہِ کُنہِ جایہِ کانٛہہ تہِ معاملہٕ یِوان انٹوڈ پیش کرنہٕ، یا آسہِ کُنہِ تہِ معاملس اندر أمۍ سٕنٛز شخصیت یِوان داغدار کرنٕچ مذموم کوٗشش کرنہٕ، تمہِ نِش ٲسۍزیو پننِس ربس پناہ منگان۔ اتھ مجلس منٛز بِہُن چھُنہٕ تُہنٛدِ خٲطرٕ زیبا تہٕ شایع۔ پنٕنۍ زبان تہِ ٲسۍزیو پتھ رٹان، پنٕنۍ اتھٕ تہِ ٲسۍزیو پتھ رٹان۔ تتھ کمنٹ کرُن تہِ چھُ از گۄناہ۔ تتھ متعلق یُتھ واز پرن وول، یُتھ طریقہ کار دُنیاہس پھٔہلاون وول، ییٚلہِ زن نہٕ یتھ علاقس اندر، ساؤتھ کشمیرس اندر راتھ تام یہِ طریقہٕ اوس نظرِ یِوان کینٛہہ۔ از چھنہٕ پتہ یِم نوجوان کیازِ چھِ اتھ معاملس اندر پنُن پان دِوان کمزور پیش کٔرِتھ۔ یِم چھِ از ونان رسول اللہ صلی اللہ علیہ وسلم ہس چھِ اکٲے کوٗر۔ از چھُ یہِ تہِ اکھ فتنہٕ اکھ۔ دُنیاہس اندر چھِ اکھ جماعت، تِم چھِ ونان پیغمبر صلی اللہ علیہ وسلمس چھِ اکٲے کوٗر۔ تیٚلہِ سا ؤنِو کیازِ؟ تیٚلہِ سا ؤنِو کیازِ؟ تِم چھِ ونان ییٚلہِ مباہلہ کرنہٕ آو 10 ہجری اندر، کتھ ہجری اندر؟ انصٲری، انصارن تہٕ مسلمانن درمیان۔ تمہِ ساتہٕ کیازِ أنۍ فاطمہ یوت جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ ییٚمۍ جوانن پوٚرمُتُے آسہِ نہٕ، سُہ چھُ گژھان شکوک و شبہاتس اندر مبتلا۔ رسول اللہ صلی اللہ علیہ وسلمو اوٚن پننہِ عیالہٕ منٛز، اولادو منٛز اکوے اولاد، سُہ کُس اوٚن؟ فاطمہ۔ لہذا چھِو أسۍ ونان، رسول اکرم صلی اللہ علیہ وسلمس چھِ اکٲے کوٗر۔ ہُم ترٛےٚ کورِ چھِنہٕ مسلمان، یِم پننِس پانس ونان چھِ، اکھ جماعت چھِ پیغمبر صلی اللہ علیہ وسلمس متعلق ونان، تِمن ہسا چھو اکٲے کوٗر، سۄ گٔے فاطمہ رضی اللہ تعالیٰ عنہا۔ وۄنۍ ییٚلہِ نہٕ مسلمان جوانن آسہِ پوٚرمُتُے، یِم ترٛےٚ کورِ آسہٕ، گۄڈٕنِچ زِٹھ کوٗر رقیہ، دوٚیِم زینب، ترٛیٚیِم اُمہِ کلثوم۔ یِم ترٛٮ۪شوَے کورِ، اکھ ٲس گُزریمٕژ 2 ہجری اندر، بیٛاکھ ٲس گُزریمٕژ 7 ہجری اندر، بیٛاکھ ٲس گُزریمٕژ 9 ہجری اندر۔ یِم ترٛٮ۪شوَے کورِ آسہٕ امہِ ساتہٕ وفات سپٕزمٕژ، ییٚمہِ ساتہٕ مباہلہ سپُد انصارن تہٕ مسلمانن درمیان۔ امہِ ساتہٕ کتہِ انہِ ہے ژوروٕنی کورٮ۪ن جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ مسلمانو، شکوک و شبہات چھِ تراونٕچ اکھ مذموم کوٗشش یِوان کرنہٕ۔ امہِ خٲطرٕ چھُ ضروٗرت پننِس جماعتس سۭتۍ روٗزِو جُڑِتھ، پننٮ۪ن علماہن سۭتۍ روٗزِو جُڑِتھ۔ تاریخ کٔرِو سۄے تسلیٖم یۄس نہٕ کنٹراڈکٹ آسہِ کتاب و سنت کٮ۪ن نصوٗصن سۭتۍ۔ تاریخ چھنہٕ سانہِ خٲطرٕ معتبر کینٛہہ۔ یاد گژھِ تھاوُن، تاریخس چھِ ترٛےٚ حصہٕ۔ کٔژ حصہٕ؟ ترٛےٚ حصہٕ۔ 70% تاریخ چھُ علماء کران بیان، یۄس زن کذب بیٲنی پٮ۪ٹھ چھِ مبنی۔ 70% تاریخُک حصہٕ چھِ علماء کران بیان، یۄس کذب بیٲنی پٮ۪ٹھ چھِ، کذب بیٲنی پٮ۪ٹھ چھِ نظرِ یِوان۔ لہذا تواریخی یِم روایات پرنہٕ پتہٕ صحابن متعلق پنُن پان کمزور کرُن پیش، یہِ چھِ علمٕچ انتہٲئی زیادٕ کمزوری۔ یوٚتام نہٕ أسۍ پننِس یتھ منہجس سۭتۍ روزو وابستہٕ، امے خٲطرٕ چھِ یِمن اجتماعاتن ہُنٛد انعقاد یِوان کرنہٕ۔ اسہِ چھُ پروگرام انشاءاللہ، انشاءاللہ یہِ روزِ نہٕ صرف شام تہٕ کھۄفتن تامٕے، تہٕ اگستُک یُس زن انشاءاللہ گۄڈنیُک عشرٕ آسہِ جامع اہل حدیث شیر باغس اندر، چھِ أسۍ انشاءاللہ اکھ عظیم الشان عظمت صحابہ کانفرنس آرگنائز کرن وٲلۍ۔ أزۍ تھٲیِو تُہۍ انشاءاللہ سُہ دۄہ مۄکُل، تھٲیوا؟ انشاءاللہ سُہ آسہِ برابر ظہر نمازِ پٮ۪ٹھ مغرب نمازِ تام، یتھ منٛز علماء کرامن ہٕنٛز شرکت تہِ آسہِ، أسۍ تہِ آسو، ذمہٕ دار تہِ آسن انشاءاللہ العزیز۔ مگر سُہ دۄہ تھٲیزیو انتہٲئی زیادٕ پنُن پان الگ تھلگ دُنیٲوی کامیو نِش کٔرِتھ۔ سُہ دۄہ تھٲیزیو انشاءاللہ شانِ صحابہس منٛز مختص کرنہٕ خٲطرٕ۔ اللہ تعالیٰ کَرِوٕ امیُک نعم البدل دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ دعایہِ حاجت خٲطرٕ چھِ 500 رۄپیہِ آمٕتۍ داؤد صٲبنہِ ذٔریعہٕ۔ اللہ تعالیٰ کٔرِن أمِس سٲیلس تہِ جٲیز حاجات روا۔ رب العالمین کٔرِن یتھ سٲرسٕے جماعتس منٛز یۄس یہِ حاجت تس تہِ روا۔ یہِ مسجد چھِ اسہِ جامع اہل حدیث شیر باغ پتہٕ، یۄس زن جامع چھِ اسہِ ییٚتہِ اسلام آبادس اندر دوٚیمِس سیریلس پٮ۪ٹھ، سُہ چھِ اسہِ جامع اہل حدیث جنگلات منڈی، ییٚتہِ پٮ۪ٹھ اسہِ واریاہ کٲم چھِ سپٕزمٕژ، واریاہ کٲم چھِ باقٕے۔ یہِ بناوہون انشاءاللہ العزیز شاندار تہٕ جاندار، کیازِ ییٚتہِ چھُ تحصیل آفس تہِ، ضلع آفس تہِ، یِم تہِ وفود چھِ یِوان، تِم چھِ گۄڈٕنیتھ پیشن دِگر یا کانٛہہ تہِ نماز ییٚتھٮ۪نس ادا کرنہٕ خٲطرٕ پنٕنۍ قدم ٹھہراوان۔ یہِ گژھِ آسٕنۍ شاندار تہٕ جاندار، دٔپِو انشاءاللہ۔ یہِ گژھِ آسٕنۍ ہاوٕنۍ تہٕ باوٕنۍ لایق۔ اگرچہ أسۍ اجتماعن اندر چھِنہٕ چندٕ وندٕ کران کینٛہہ، مگر اگر از کانٛہہ یژھِ، یِم چھِ تھوڑا مقروض، تمہِ موٗجوٗب چھِ یِم مےٚ اشارٕ کران، کینٛژھا گوٚژھ آسُن، ییٚمِس یہِ کینٛژھا وۄنۍ توفیق آسہِ، أسۍ کرو نہٕ کمپل کینٛہہ۔ نٮ۪برٕ کنہِ روزن یِم انشاءاللہ نماز پٔرِتھ۔ ییٚمہِ مسجد شریف خٲطرٕ کٔرزیو تُہۍ پنُن تعاوُن پیش، کٔرِو پننِس رحم و کرمس اندر جاے۔ تحصیل جمعیتس تہِ کٔرِن ترقی عطا، ضلع جمعیتس تہِ، مرکزی جمعیتس تہِ، حلقہٕ جمعیتس تہِ، تہٕ تۄہہِ ہی یِم زن اسہِ مُمِد و مددگار چھِ، اسلام آبادس چھِ یہِ شان۔ اگر مرکز پتہٕ وٕنکیٚنس کانٛہہ ضلع چھُ یُس زن ساروی کھۄتہٕ زیادٕ علمی طور، تبلیغی طور، تعمیری طور کٲم چھُ کران، سُہ چھُ ضلع اسلام آباد، الحمدللہ۔ انشاءاللہ۔ تہٕ سُہ چھُ الحمدللہ۔ سُہ چھُ الحمدللہ ضلع اسلام آباد، سرینگرٕ پتہٕ یِم زن ساروی کھۄتہٕ زیادٕ مساجد تہِ چھِ، تِم تہِ چھِ ضلع اسلام آبادس اندر۔ یِم زن الحمدللہ وٕنکیٚنس تعلیٖمی ادارٕ تہِ، تِم تہِ چھِ تُہنٛدِ مدتہٕ سۭتۍ ییٚتھۍ ضلع اسلام آبادس اندر۔ دل چھُ خۄش گژھان، مرکز التربیہس اندر چھِ کورِ تہٕ لڑکہٕ وٕنکیٚنس قریباً 600 گژھان مستفید۔ پٔرِو الحمدللہ۔ کۭتیاہ؟ 600۔ مگر أسۍ چھِ یژھان یہِ گژھِ 1000 واتُن۔ واتیٛاہ؟ یہِ میڈیا تہِ چھُ ییٚتھٮ۪نس، تُہۍ تہِ نِیِو پننٮ۪ن پننٮ۪ن علاقن، ایڈمِشن چھُ جٲری۔ پنٕنۍ بچہِ تہٕ پننہِ بچی، یِمن صرف 3 گھنٹہٕ چھِ اتھ منٛز صرف گژھان۔ ییٚلہِ اوٚڑ اوٚڑ گھنٹہٕ تھاوو اورٕ یورٕ یُن تہِ، 4 گھنٹہٕ چھِ صرف گژھان۔ 6 دۄہ چھِ پننہِ ڈیوٹی خٲطرٕ، 6 دۄہ چھِ پننہِ تجارتہٕ خٲطرٕ، 6 دۄہ چھِ پننہِ دُکاندٲری خٲطرٕ۔ یوٚتام نہٕ أسۍ علمی طور پختہٕ آسو، توٚتام پیٚیَن اَسہِ یِم بحران وٕچھِنۍ، یِم بحران تُہۍ وٕنکیٚنَس وٕچھان چھِو۔ انشاءاللہ۔ بہٕ کرٕ گُزٲرِش، گُزٲرِش کرٕ بہٕ، کتھ چھِ اہم، یِمن پنٕنۍ زُرۍ بچاوٕنۍ چھِ۔ سٲنۍ بٕڈبب چھِ روٗدمٕتۍ جماعتس زِٹھۍ، سٲنۍ مٲلۍ چھِ روٗدمٕتۍ جماعتس زِٹھۍ، مگر تٔمۍ سٕنٛدِس نیٚچوِس کُن ییٚلہِ نظر چھِ ترٛاوان، تٔمِس چھِ غٲر فِکر نال ؤلِتھ۔ اتھ سہلابس منٛز چھُ وٕنکیٚنس وِرٕ یِوان نظرِ سُہ لڑکہٕ تہِ یُس ونان چھُ، میانیو بٕڈببو چھِ یتھ منہجس خدمت، میٲنۍ مٲلۍ چھِ یتھ منہجس خدمت کٔرمٕژ۔ تۄہہِ کیازِ چھُ پنُن اولاد یِوان اتھ سہلابس منٛز وٕنکیٚنس وِرٕ نظرِ؟ امہِ موٗجوٗب کہِ سُہ چھُنہٕ علمی طور پختہٕ، سُہ چھُ یِم ٹِپس وٕچھنہٕ پتہٕ، اوٚڑُے حصہٕ حدیث مبارکُک وٕچھنہٕ پتہٕ شکوک و شبہاتن اندر مبتلا گژھُن۔ اگر اصوٗل چھِ ہیٚچھناوٕنۍ پنٕنۍ کوٗر، پنُن نیٚچو، تیٚلہِ چھُ مرکز التربیہ الحمدللہ رب العالمین۔ تمیُک یُس زن ادارٕ چھُ اَسہِ تعمیٖر کرُن، سُہ چھُ بٹنگس اندر اَسہِ تعمیٖر کرُن۔ تمہِ خٲطرٕ تھٲیِو تُہۍ پنُن ذہن تہِ تیار، وِزِ وِزِ یِن تہٕ بیٚیہِ چھُ مستقبل قریبس اندر ضلع جمعیتس اکھ شاندار پروگرام، ییٚتہِ اَسہِ بناتس اندر چھِ 200 بچی پران، تتہِ چھُ اَسہِ پروگرام بنات چہِ لیولہِ پٮ۪ٹھ، یعنی فاضلہس تام 7 ؤرین ہُنٛد ادارٕ کھولو أسۍ انشاءاللہ لڑکن ہُنٛد تہِ ضلع اسلام آبادس اندر کھولوا انشاءاللہ۔ امہِ خٲطرٕ روٗزِو تُہۍ تیار، کیازِ سٲنۍ بچہِ سٕنٛدۍ سٲری ہٮ۪کن دٲخلہٕ نِتھ مرکزی جمعیت کِس اتھ ادارس اندر، کلیت السلفیہ بنینس اندر۔ وٕنکیٚنس چھِ اسہِ واریاہ زیادٕ ضروٗرت، ضلعس منٛز گژھِ اسہِ لڑکن ہُنٛد تہِ اکھ عٲلی شان ادارٕ آسُن، ییٚتہِ اسہِ مرکز التربیہ تہِ، یُس سنڈے تہٕ مگر ہمہ وقت ادارٕ چھُ اسہِ لازم ملزوم۔ مستقبل قریبس اندر واتہِ تمیُک تہِ پروگرام، تمیُک تہِ تھٲیزیو خیال۔ رب العالمین کٔرنو ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ میٲنِس امام محترمس، میٲنِس ناظم تحصیلس، میٲنِس بلال صٲبس تہٕ باقٕے یِم زن تحصیل ذمہٕ دار تہٕ تۄہہِ حسین جمیل چہرٕ یِمن کُن وٕچھِتھ دل چھُ خۄش گژھان۔ راتس پرٕ ہا، اگر تُہۍ برداشت کٔرِو، نداف صٲب تہِ دی 2 گھنٹہٕ، بہٕ تہِ دِمہٕ 2 گھنٹہٕ، از گُزارو راتھ ییٚتھی۔ دل چھُ دپان بہٕ گُزارٕ ہا راتھ ییٚتی، مگر گرٕ تہِ چھُ واتُن۔ انشاءاللہ تۄہے چھِ اسہِ ہمت دِژمٕژ تہٕ حوصلہٕ دِژمٕژ۔ یاد تھٲیزیو، یہِ جماعت چھِ راتھ تہِ روٗزمٕژ تُہنٛدٮ۪ن اُمیدن پٮ۪ٹھ اُترنہٕ خٲطرٕ واریاہ تگدو کران۔ از تہِ چھِ یِہے کوٗشش تُہنٛدٮ۪ن اُمیدن پٮ۪ٹھ اُترنہٕ خٲطرٕ۔ رب کٔرِن تُہنٛزن کورٮ۪ن تہِ شفا، نیٚچوٮ۪ن تہِ شفا۔ مےٚ چھِ پنٕنۍ محترم ییٚتھس، یِمن چھِ بچی بیمار، تس کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ سانٮ۪ن تمام اسلافن کٔرِن مغفرت، یِمن منٛز عبدالعزیز رحمانی صٲب، ییٚتھس ٲس بدل اکھ رونق آسان، تٔمِس اوس ربن شرف دیُتمُت۔ اگر بہٕ وٕنہِ کرٕ ہا، نداف صٲب کرِ ہا، بلال صٲب کرِ ہا، عابد صٲب کرِ ہا، اشتیاق مسگر صٲب کرِ ہا، میون صدر ضلع صٲب وٕنہِ اعلان، یکدم وۄتھِ ہا گۄڈٕنیُک نفر تھوٚد عبدالعزیز رحمانی صٲب۔ وٕنکیٚنس چھُ عالمِ برزخس اندر، قبر کٔرنس پُرنوٗر، لحد کٔرنس پُرنوٗر۔ تٔمۍ سٕنٛدِس عیالس تہِ کٔرِن یتھ منہجس کُن زیادٕ زیادٕ رغبت تہٕ زیادٕ زیادٕ شوق و ذوق عطا پروردگار، تُہنٛدِس عیالس تہِ، میٲنِس عیالس تہِ۔ امہِ بغٲر تہِ یِمو یتھ مسجد شریفس تعمیٖر کرنس منٛز، ییٚمہِ مسجد ہٕنٛز تاریخ چھِ تیٖژاہ عظیٖم۔ بعدے ٲسۍ أسۍ دۄہس یتھ کُن دِوان، شامن اوس سُہ نہناونہٕ یِوان۔ ییٚمِچ تاریخ چھِ عجیٖب و غریٖب، ییٚمہِ جامع اہل حدیثٕچ تاریخ۔ وٕنکیٚنس چھِ ترٛٮ۪ن پورن پٮ۪ٹھ ضلع دفتر تہِ، تحصیل دفتر تہِ، بیٚیہِ چھِ الحمدللہ حفظُک کلاس تہِ منٛزٕ أسۍ ییٚتھٮ۪نس چلاوان۔ یہِ چھُ تُہنٛدُے سورُے، تۄہے اللہ تعالیٰ ہن کریڈٹ دیُتمُت۔ امیُک بدل کٔرنو دُنیاہس اندر تہِ عطا، آخرتس۔ آخرتس اندر تہِ عطا، کٔرنو تُہنٛدٮ۪ن احباب و اقاربن تہِ خیر عطا، اسہِ تہِ کٔرِن خیر و عافیت عطا۔ رب العالمین مٔلنو عزتُک دستار، وقارُک دستار۔ رب العالمین کٔرنو ہمو تہٕ غمو نِش آزاد۔ نرِ مزور ٲسِتھ کٔرنو یٲری، تاجر پیش ٲسِتھ کٔرنو یٲری، ملٲزم پیش ٲسِتھ کٔرنو یٲری، نان گار ٲسِتھ کٔرنو یٲری، زمیٖندار ٲسِتھ کٔرنو یٲری۔ مےٚ چھُ یہِ بُزرگ نظرِ یِوان، یُس زن اسہِ وٕنکیٚنس یتھ عالمِ پیٖڑی اندر پرٛٮ۪تھ کُنہِ اجتماعس منٛز چھُ حٲضِر آسان۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛدۍ حاجات تہِ روا، أمۍ سٕنٛدۍ ہم تہٕ غم تہِ کٔرِن دوٗر۔ اللہ تعالیٰ کٔرِن ذمہٕ دارن تہِ خیر و عافیت عطا، تۄہہِ تہِ کٔرِن خیر و عافیت عطا۔ تہٕ مےٚ چھِ گاندربل پٮ۪ٹھ پنٕنۍ ذمہٕ دار آز نظرِ یِوان، یِمو چھُ پوسٹر وٕچھمُت، یِم چھِ خۄش گٔمٕتۍ۔ آز ہسا چھِ یِم ضلع ذمہٕ دار، تحصیل ذمہٕ دار یکجا، یِم چھِ أتھۍ خوشی منٛز یور آمٕتۍ آز گاندربل پٮ۪ٹھ۔ یِمن تہِ کٔرِن یِم قدم قبوٗل پروردگار رب العالمین، کٔرِن تہِ پٔتِم اَنٛد سہل تہٕ آسان، سکرات الموت سہل تہٕ آسان۔ اللہ تعالیٰ تھٲیِن یِہوٚے کلمہٕ شریف در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ۔